کھوی پور جسم پنن اتی کر بتون مطلب ویڈیو ڈیلیٹ بس ییلی زی تنگ اوس میں زوریا زیادہ من تنگ ٹھیک پتہ اوس ہی ونن بہ کٹ پانے پلو نیبر تی وچی پتہ اوس اس بنے سکرین ریکارڈنگ اے یوز گس ایرسٹ گس یوز گس مطلب ہمیشہ جیلس میں روزن جو چھ واریاہ جو یوز چھ بہ اک کور کہ ایم چھ واریاہ جو کورن ہن مطلب یم وائرل کر مٹ فوٹ ایم کور رات مطلب مین پتہ کور ایم بیگ کورن فوٹو وائرل ہم چھ ونا گن اچ سری نگر روزن گن چھ ونا اچ روزن شپین گن چھ ونا اچ نو جنید گن چھ ونا اچ نو عادل عامر ام چھ ونا سوری غلط کور مین فون ونن فون سیٹ ونن می دیتو پونس اگر تمہ پونس دیک اچھا ٹھیک بہ کر چون ویڈیو ڈیلیٹ اگر نہیں تہ دیتو ایمس پونس کی نہ حظ نہ کہیں نہ کہیں بیس بلیک میل کر یہ اکوئی لڑکہ کہین مطلب ہم زر لڑکہ اہم یہ مطلب کورن بلیک میل کر ام سن فرینڈ اس میں دمکی دے وانا اس اگر تم مجھے غلط کرن کہیں وتھن مرت یہ روزان تور وتھن مرت فیس بکس پہ کم ناؤ سے اکاؤنٹ چلان ام سلان لوکا اس وچ یہ فیس بک اکاؤنٹ سہ ہیکو نا یت ون مگر سکرین شاٹ کرو ڈسپلے یت پہ ہمو لوکھمت بایوس من کہ سون مقصد فیس بکس پہ کور استعمال کرنے تو وادی کشمیر کی اس ہماری بیٹی کے ساتھ آخر ایسا کیا ہوا اس کی کہانی اسی کی زبانی پہ سنیں گے کشمیر ایسنس کے ساتھ براہ راست فون لائن پہ کشمیر کی وہ بیٹی جس کا نام ہم یہاں پہ ظاہر نہیں کریں گے نہ ہی اس کا ایڈریس دیں گے لیکن اس کے ساتھ کیا ہوا کل کو آپ کے ساتھ بھی ہو سکتا ہے آگے ہم سیدھے فون کال پہ اس کشمیر کی بیٹی کو لیں گے جو بتائے گی کہ آخر ان کے ساتھ ایسا معاملہ کیا پیش آیا السلام علیکم جی تو بتائیے اس وقت آپ کو پورے کشمیر دیکھ رہا ہے اور کیا آپ کو میسج رہے گی جو باقی ماں بہنیں تاکہ کل وہ ان درندوں کا شکار نہ ہو جائے پہلے آپ ہمیں بتائیے کیا حادثہ آپ کے ساتھ بہن پیش آیا اچھا بویا کیا دلیل مے بین کہین مے بین مے بین کہین بہ بنائی تیس کے پہ بین ترتی مے سر کر یہ وقت ام کر ٹائم کت یہ لوگ نوٹ کرنی ام لوگ مطلب ودن یہ مسل کار گھان پیش یہ اوتر گھان اوترا اچھا گڈ کرو تم میسنجرس پہ تہد بروس زین موجود بنو تم بین تو تمہیں پہ کیا برو کن سپدان امت کر مے مطلب فون ام مونگ مے نمبر تو دے پن نمبر بات کران سی کت ام کر مے تیر میسج اچھا ٹھیک مطلب فوٹو وائرل کھول مطلب کورن پوسٹ پہ اس دمکی دان ٹھیک کر مجھے غلط مطلب فوٹو ڈلیٹ بی کر بھی یہ اگر نی کہین تو بہ کر پور کشمیر بدنام یہ بلیک میل کر یہ مکری لیک ام سن فرینڈ تیس بلیک میل کر مجھے غلط لڑکے بلیک میل کر لڑکے بلیک میلنگ کران زو لڑکے یہ کیا ناؤ چھو تہ ونمت کیا ایڈریس یہ ہند مطلب ہم چھ ونا گن اچ سری نگر روزن گن چھ ونا اچ روزن شپین اچھا گن چھ ونا اچ نو جنید گن چھ ونا اچ نو عادل عامر ام چھ ونا سوری غلط اس بکس پر کم ناؤ سے چھ من اکاؤنٹ چلان ام سے چھ چلان لوکا اس وچ یہ فیس بک اکاؤنٹ سہ ہیکو نا یت ون مگر سکرین شاٹ کرو ڈسپلے یت پہ ہمو لوکھمت بایوس من کہ سون مقصد فیس بکس پہ کور استعمال کرنے تو سہ بایو تہ وچ اس تو برو کن کیا سپدو تہ ام پتہ تو کوتا گئیو تہ مینٹلی ام سی کوتا کیا مینٹلی ٹارچ کوتا سپدو تہ ٹارچر ام سی تہ گئیو کیا وچ کہ ام برو سپدے تہ ست کت یہ ویڈیو بنانے برو کہ تہو وائرل لٹ مجبور تہ گمت اس ہمو تہ فائدہ تلمت اس میں دبان تہ کرو وائرل تہ فوٹوگراف تہ تہ کرو اس ویڈیو کال تہ کتیا لٹ سپدو تہ ست پھر ویڈیو کال پہ کیا اس ونان مطلب ہو پور جسم پن اتی کر تون مطلب ویڈیو ڈلیٹ بس ییلی زی تنگ اوس میں زیادہ تنگ ٹھیک
پَتہٕ اوسُس یہِ وَنان بہٕ کَڑٕ پانے پَلو نیٚبر تُہۍ وٕچھِو پَتہٕ حظ ٲس بَنٲے اَسہِ سِکریٖن رِکارڈِنٛگ أمۍ سٕنٛز. اچھا اچھا تِم ثبوٗت وٕچھ اَسہِ تۄہہِ نِش چھِ تِم ویٖڈیو موٗجوٗد یَتھ منٛز یہِ پانہٕ تہِ چھُ ڈِسپٕلے گژھان. تہٕ کیٛاہ روزِ تۄہہِ مٮ۪سیج یُس سوشَل میٖڈیا چھُ وٕنکیٚس سُہ بیٚیہِ برونٛٹھ گۄڈٕ وۄنۍ سُہ پرٛژھو تۄہہِ أسۍ برونٛٹھ کُن کیٛاہ سَپدیو اَمہِ پَتہٕ کیٛاہ سَپدیو برونٛٹھ کُن. پَتہٕ حظ گٔے کٲم مےٚ حظ اوس کَرُن کَنٹِنیوٗ ویٖڈیو کال پَتہٕ حظ اوس یہِ مطلب دھمکی دِوان اگر تُہۍ مےٚ یہِ کٔرِو نہٕ کِہیٖنۍ. بیٚیہِ حظ کوٚر مےٚ أمۍ فون وَنان فونَس سۭتۍ ووٚنُن مےٚ دِژ پونٛسہٕ اگر ژٕ مےٚ پونٛسہٕ دِکھ ٹھیٖک بہٕ کَرٕ چٲنۍ ویٖڈیو ڈِلیٖٹ. اگر نہٕ أمِس پونٛسہٕ کینٛہہ نہ حظ نہ کِہیٖنۍ نہٕ کِہیٖنۍ. بیٚیہِ حظ چھِ أمۍ مطلب فیک چیٹ بَناوان میٲنۍ. اچھا ٹھیٖک کَران تِمے سۭتۍ مےٚ حظ چھِنہٕ کانٛہہ کَتھٕے کٔر مےٚ أمۍ سۭتۍ مطلب کِہیٖنۍ غلط کَتھ خۄدا کَتھ اگر بہٕ غلط کوٗر آسہٕ نہ حظ بہٕ کَرٕ ہو نہٕ وٕنکیٚنَس ییٖژاہ مجبوٗر گژھان بہٕ تۄہہِ فون کَرنہٕ خٲطرٕ کِہیٖنۍ. أسۍ وَنو ییٚتٮ۪تھ کہِ فیس بُکَس پٮ۪ٹھ یا سوشَل میٖڈیاہَس پٮ۪ٹھ کٲنٛسہِ لٔڑکَس سۭتۍ چاہے سُہ بوے ؤنِن یا کیٛاہ ؤنِن تۄہہِ چھُو باسان کہِ کینٛہہ حَدَس تام چھِ أسۍ تہِ پانہٕ غلط کٲنٛسہِ پٮ۪ٹھ بَروسہٕ کَرُن سوشَل میٖڈیاہَس پٮ۪ٹھ پَتہٕ تِمَن سۭتۍ چیٹ کَرُن یا کینٛہہ تۄہہِ چھا باسان کیٛاہ چھُو تۄہہِ باسان اَتھ مُتعلِق؟ یہِ حظ چھِ واریاہ غلط. بہٕ چھَس کَران ساروٕنۍ بیٚنٮ۪ن اپیٖل مطلب کٲنٛسہِ اگر کانٛہہ تہِ کَرِ مطلب میسیج ایف بی یَس پٮ۪ٹھ فون کَرِ کانٛہہ مطلب تٔمِس سُہ چھُ واریاہ زیادٕ اِگنور کَرٕنۍ مگر تٔمِس لٔڑکَس سۭتۍ چھَنہٕ کَتھ کَرٕنۍ کِہیٖنۍ. مطلب آز چھُ سورُے ماحول خراب مطلب یِم لٔڑکہٕ حظ چھِ مطلب کورٮ۪ن مطلب غلط کَران استعمال پَتہٕ چھِ مطلب ژھٕنان مطلب ڈسٹ بیٖنٕکۍ پٲٹھۍ دٔرِتھ دِوان یِمَن چھِ مطلب واریاہ زیادٕ یہِ حظ چھِ واریاہ زیادٕ یہِ حظ چھِنہٕ بٕے اَکھ کوٗر کہِ أمۍ چھِ واریاہ زیادٕ کورٮ۪ن ہُنٛد مطلب یِم وایرَل کٔرمٕتۍ فوٹو. أمۍ حظ کوٚر راتھ مطلب میٛانہِ پَتہٕ حظ کوٚر أمۍ بیٚکِس کورِ ہُنٛد فوٹو وایرَل. تُہۍ کیٛاہ یَژھان چھُو أمِس خِلاف کۭژاہ کٔڑی کاروٲیی گژھِ سَپدٕنۍ؟ أمِس یہِ حظ گژھِ ایرٮ۪سٹ گژھُن. یہِ حظ گژھِ مطلب ہمیشہ جیلَس منٛز روزُن. تُہُنٛد ییٚتٮ۪تھ وَنو أسۍ برونٛہہ کہِ یِم روٗزِن تُہۍ روٗزِو فون لاینہِ پٮ۪ٹھ موٗجوٗد. أسۍ چھِ وَنان یِم تہِ سانہِ بیٚنہِ چھےٚ یا کانٛہہ تہِ چھِ أسۍ چھِ وٕچھان یُس فیس بُک یا کانٛہہ تہِ ٲسِن اَتہِ کٔرتَن خبر کُس بَنٲیتو تۄہہِ بیٚنہِ کانٛہہ بَنٲیتَن کٲنٛسہِ بوے مگر ایٹ دَ اینٛڈ آف یِمَن چیٖزَن ہُنٛد رِزَلٹ چھُ آسان سُہ چھُ واریاہ بیانَک آسان. یہِ ویٖڈیو کٔرِو تُہۍ زیادٕ کھۄتہٕ زیادٕ شِیَر تاکہِ یِم سانہِ بیٚنہِ ویٚنہِ چھِ یا بٲے تہِ چھِ تِم بَچَن اَمہِ سۭتۍ. تُہۍ وٕچھِو حالات کیٛاہ چھِ پَتہٕ چھِ یِوان بٕلیک میل کَرنہٕ پَتہٕ یُتھُے یہِ سماجَس منٛز مَسلہٕ چھِ پٮ۪وان تَتہِ چھِنہٕ یِوان گۄڈٕ وٕچھنہٕ کٔمِس کیٛاہ ییٖتِس کالَس تٔمۍ سٕنٛز ییٖژاہ بدنٲمی چھِ آسان سَپدیمٕژ تَمہِ پَتہٕ چھِ آسان یِوان وٕچھنہٕ کہِ کُس چھُ صحیح کُس چھُ غلط. اگر تۄہہِ پُلیٖس ییٚژھِ وۄنۍ ہیٚلٕپ کَرُن تُہۍ دِیِو تِمَن سٲرٕے ڈِٹیل. أسۍ کَرو کوٗشِش اعلیٰ حُکام یِم پُلیٖس چھِ کَنسٲرٕن یِم تُہٕنٛدِس علاقَس منٛز چھِ تِم کَران اَتھ پٮ۪ٹھ کَتھ. تُہۍ چھُو یَژھان کہِ أسۍ چھِ یَژھان تُہٕنٛز ییٚتٮ۪تھ رضامٔنٛدی تُہۍ چھِو یَژھان یِمَن پٮ۪ٹھ گژھِ تُہۍ کٔرِو پُلیٖسَس سۭتۍ تعاوُن یِم تۄہہِ نِش ثبوٗت چھِ تِم دِیِو تُہۍ تِمَن. تہٕ حالانٛکہِ أسۍ چھِ وعدٕ کَران ییٚتٮ۪تھ کہِ تُہُنٛد ناو تُہُنٛد ایڈرَس یہِ گژھِ نہٕ رِویٖل کینٛہہ نہ گژھِ تُہٕنٛدِس گَرِکٮ۪ن پَے لَگٕنۍ. أسۍ چھِ ییٚتٮ۪تھ یَژھان تۄہہِ نِش زانُن کہِ پُلیٖس کَر اِنشاء اللہ یہِ کیس کرٛیک مگر تُہٕنٛز مٮ۪سیج کیٛاہ روزِ پٔرسٕنَل لٮ۪ولہِ پٮ۪ٹھ تُہٕنٛز پَنٕنۍ مٮ۪سیج. أسۍ چھِ یَژھان تُہٕنٛز آیڈٮ۪نٹِٹی گژھِ ہِڈٕن روزٕنۍ. چلو ٹھیٖک چھُ گوٚو تُہۍ چھِو یَژھان تُہُنٛد ناو ڈِسٹِرٛک تہٕ بیٚیہِ گژھِ نہٕ تُہٕنٛدِ رِشتہٕ دار یِم اِتھِکٕس چھِ تِم تھاوو أسۍ برابر فالو کٔرِتھ. نہ گژھِ تُہُنٛد ناو ڈِسپٕلے نہ گژھِ ڈِسٹِرٛک نہ گژھِ ایریا اَندَر نہ اِنشاء اللہ تُہٕنٛدِس مٲلِس ماجہِ تام یِم مَسلہٕ واتہِ نہ تُہٕنٛدِس سماجَس تام یِم تۄہہِ رِشتہٕ دار چھِ. تہٕ اِنشاء اللہ کَرو أسۍ بھرپوٗر کوٗشِش کہِ تۄہہِ واتہِ مَدَد اِنشاء اللہ واتہِ سۄ مَدَد. تُہۍ روٗزِو مُطمعین تہٕ باقٕیَن بیٚنٮ۪ن تام تہِ چھِ یہِ مٮ۪سیج کہِ سوشَل میٖڈیا کٔرِو ہٮ۪سان یوٗز آرام سان یوٗز ییٚمہِ وِزِ ضوٚرَتھ پیٚیہِ تَمہِ وِزِ کٔرِو یوٗز. تہٕ بہرحال اَن نون پٔرسَنَن چھِنہٕ زیادٕ ٹٮ۪کسٹ کَرٕنۍ یا کینٛہہ تِم کٔرِو اَکثر بیشتَر تِم کٔرِو کوٗشِش اَوایِڈ کَرنہٕ.